اہن حظ، تیٚلہِ کتہِ ونن شیخ عبدالقادر جیلانی رحمہ اللہ کُن کرن یِم اپُز کتھٕ منسوٗب، یِم من گھڑت قصہٕ تہٕ کہٲنی منسوٗب، یِمن ہٕنٛز بُنیاد ہواہس پٮ۪ٹھ چھِ، دپن شیخ عبدالقادر جیلانی رحمہ اللہن ووٚن، تٔمۍ ووٚن، اگر نبی کریم صلی اللہ علیہ وسلم اسہِ برونٛہہ آسہِ ہے نہٕ آمُت کینٛہہ، اسہِ آسہِ ہے سارنٕے لوٗکن ہٕنٛدِ مغفرتُک تیٚلہِ اعلان کرنومُت اللہ تعالیٰ سۭتۍ۔ نعوذ باللہ ثم نعوذ باللہ۔ یہِ کۭژاہ تہمت چھِ، یہِ کوٗتاہ اپُز چھُ۔ تیٚلہِ کتہِ ونہِ ہن نبی صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجس درٛایہِ تہٕ تِمن پیٚیہِ شیخ عبدالقادر جیلانی رحمہ اللہ بیٖٹھۍ پتھر تہٕ تِمو دٲرۍ پنٕنۍ شانہٕ تہٕ تِہنٛدٮ۪ن شانن پٮ۪ٹھ تھوٚو پتہٕ پنُن پایہِ مبارک محمد عربی۔ اپُز، اپُز قصہٕ کہٲنی من گھڑت، لُکھ اسناونہٕ خٲطرٕ، لُکھ خۄش کرنہٕ خٲطرٕ، پبلک گژھِ نہٕ راوُن کینٛہہ۔ پبلکُک سُہ اثر و رسوخ بچاونہٕ خٲطرٕ یِم چیٖز تِمن نیک تہٕ صالح بُزرگن کُن منسوٗب کران، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح کینٛہہ۔ عربٕکۍ مُشرِک تہِ ٲسۍ کیٛاہ؟ تِم ٲسۍ توحیٖدس اندر یِم ویٚٹھۍ ویٚٹھۍ چیٖز ٲسۍ نا، تِم ٲسۍ تسلیٖم کران۔ تِمن ٲسۍ ونان، تُہۍ کٔمۍ کٔرِوٕ پٲدٕ؟ تِم ٲسۍ ونان، رۄبن۔ تۄہہِ کُس چھُو رِزق دِوان؟ تِم ٲسۍ دپان، رۄب۔ تِم ٲسۍ کینٛہہ ویٚٹھۍ ویٚٹھۍ چیٖز تسلیٖم کران۔ تِم ٲسۍ دپان، یہِ کرن وول چھُ حضرت اللہ، زندگی دِنہٕ وول کُس؟ تِم ٲسۍ دپان، رۄب۔ تِمن ٲسۍ ونان، موت دِنہٕ وول کُس؟ تِم ٲسۍ دپان، رۄب۔ تِم ٲسۍ کران توحید العبادہس منٛز شرک۔ یعنی تِم ٲسۍ نہٕ تنہا اللہ تعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ تیار، باقٕے ٲسۍ تِم خالق، مالک، مدبر، منتظم، رزق رسان، مشکل کشا کٔمِس زانان؟ اللہ تعالیٰ۔ اَسہِ چھِ یِم شعبہٕ تہِ اللہ تعالیٰ سٕنٛدی تقسیٖم کٔرمٕتۍ۔ رزق ذمہٕ دار چھُ اکھ، غریب نواز ییٚمِس ونان چھِ، داتا گنج گوٚو بیٛاکھ، فلانی گوٚو بیٛاکھ، مشکل کشا گوٚو بیٛاکھ، اتھٕ روٚٹ کرن وول گوٚو بیٛاکھ۔ یِم تمام شعبہ جات چھِ اَسہِ تقسیٖم کٔرمٕتۍ۔ عزیزو، توحید سمجھو، اللہ تعالیٰ سٕنٛز ذات سمجھو۔ ییٚلہِ مےٚ رۄب ترِ نہ فکرِ، پتہٕ بٹکہٕ نہٕ بہٕ، پتہٕ بٹکہٕ نہٕ بہٕ۔ مےٚ چھُنہٕ اصل رۄب فکرے توٚرمُت، مےٚ چھُنہٕ اللہ تعالیٰ سٕنٛز صحیح انٹروڈکشن۔ اگر رۄب سُنٛد صحیح تعارف آسہِ، تیٚلہِ آسہِ مےٚ فکرِ توٚرمُت کیٛاہ گوٚو قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ۔ یہِ آسہِ مےٚ تیٚلہِ سمجھ آمُت، مےٚ چھُنہٕ یِہوٚے سمجھ آمُت۔ یہِ چھِ الگ کتھ، کٲنٛسہِ کتھ فکرِ تریا یا نہ تریا، کانٛہہ مانیا یا نہ مانیا، لیکن قرآن چھُ واضح، رۄب فرماوان، اللہ خیر عما یشرکون۔ اے محمد، بڑِ پٔرِو حض درود صلی اللہ علیہ وسلم۔ اے محمد صلی اللہ علیہ وسلم، تلہٕ حض یِمن مشرکینن ؤنِو، اللہ تعالیٰ چھا بہتر کِنہٕ تِم معبودانِ باطل چھِ بہتر یِم تُہۍ چھِوکھ مانان؟ رۄب چھا بہتر کِنہٕ تِم معبود چھِ بہتر یِم تُہۍ چھِوکھ مانان؟ اللہ تعالیٰ چھا بہتر کِنہٕ تِم شریٖک چھِ بہتر یِم تُہۍ اللہ تعالیٰ ہس چھِو ٹھہراوان؟ یقیناً حض ونن یِم، اللہ تعالیٰ ہٕے چھُ بہتر۔ یقیناً ونن یِم، اللہ تعالیٰ ہٕے چھُ بہتر یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ ووٚنُکھ رۄب چھُ بہتر، امہِ پتہٕ ؤنِہُکھ، امن خلق السماوات والارض۔ یِمن ؤنِو، اسہِ تٔرۍتو فکرِ، یہِ زٔمیٖن تہٕ آسمان کٔمۍ کوٚر پٲدٕ؟ یہِ کوٚرا اللہ تعالیٰ ہن پٲدٕ کِنہٕ یہِ کوٚر تُہنٛدیو معبودانِ باطلو پٲدٕ؟ یہِ کوٚرا اللہ تعالیٰ ہن یہِ زٔمیٖن تہٕ آسمان پٲدٕ کِنہٕ یہِ کوٚر پٲدٕ تِمو یِم تُہۍ اللہ تعالیٰ ہس سۭتۍ چھِوکھ شریٖک ٹھہراوان؟ اگر یہِ سوال بہٕ نوگام کٮ۪ن پننٮ۪ن باین، بُزرگن، بچن ونہٕ، بہٕ دپکھ، ہے، مےٚ ؤنِو، آسمان تہٕ زٔمیٖن کٔمۍ کوٚر پٲدٕ؟ اللہ تعالیٰ ہنا کِنہٕ اللہ تعالیٰ ہس علاوٕ بدل کٲنٛسہِ؟ کٔمۍ حض کوٚر آسمان تہٕ زٔمیٖن پٲدٕ؟ یہِ چھِ غٲر تہِ مانان۔ یہِ چھِ غٲر تہِ مانان۔ یہِ چھِ تِم تہِ تسلیٖم کران، دپان ایشور چھُ ییٚمہِ کائناتُک اکھ۔ زٔمیٖن تہٕ آسمان پٲدٕ کرن وول چھُ اکھ اللہ تعالیٰ، the supreme authority of the universe۔ یہِ چھِ تِم تہِ تسلیٖم کران۔ اللہ تعالیٰ چھُ کِتھ پٲٹھۍ سمجھاوان، اے محمد صلی اللہ علیہ وسلم، یِمن ؤنِو، رۄب چھا بہتر کِنہٕ تِم یِم تُہۍ رۄبس چھِوکھ شریٖک کران؟ اگر یِمو ووٚن رۄب چھُ بہتر، تیٚلہِ کٔرِہُکھ سوال۔ ییٚلہِ حض یِم ونن زٔمیٖن تہِ کوٚر رۄبن پٲدٕ، آسمان تہِ کوٚر رۄبن پٲدٕ، یِمن ؤنِو کُس چھُ سُہ یُس آسمان پٮ۪ٹھ کرن بٲرِش نٲزِل زٔمیٖنس اندر؟ کُس چھُ کران بٲرِش نٲزِل؟ تٔمِس ورٲے ہیٚکیٛاہ بٲرِش کانٛہہ ترٲیِتھ؟ اَہن سا، کٔشیٖرِ ہِنٛدِس چھُ کنسپٹ، اگر نہٕ أسۍ مُقام کھسو، بٲرِش پیٚیہِ نہٕ زٕہٕنۍ۔ ییٚتہِ چھُ لُکن کنسپٹ، آبس چھُ آگُر کتہِ؟ مُقامس منٛز۔ یہِ چھُ لُکن تصور ییٚتہِ۔ اگر مُقام کھسن نہٕ لوٗکھ، ییٚتہِ چھُ باسان لوٗکن زن تہِ گژھِ قحط سٲلی، زن تہِ گژھِ خۄشک سٲلی۔ کیازِ سا؟ آبس چھُ آگُر مُقام۔ اگر کینٛہہ ہیوٚر بۄن گوٚو، آگُر گژھِ بنٛد، آب میلہِ نہٕ کٔشیٖرِ، ییٚتہِ میلہِ نہٕ کٔشیٖرِ کِہیٖنۍ۔ اَکہِ دۄہ ووٚن مےٚ أکۍ نفرن یی، مےٚ دوٚپمَس، "بایا، ٹھیٖک ہا چھُ، کٔشیٖرِ چھُ مُقام آگُر، مےٚ ووٚن تہٕ امریکہس کتہِ آب میلان؟ تِمن کتہِ تتھ آگُر؟ پٮ۪ٹھٕ چھِنہٕ تتہِ آستان تہِ، تتہِ چھِنہٕ آستان تہِ کِہیٖنۍ، تتہِ چھَنہٕ قبر پرستی تہِ زیادٕ کِہیٖنۍ۔ مُمکِن چھُ تتہِ آسہِ، عرب دُنیاہس منٛز چھَنہٕ قبر پرستی کُنے جایہِ، بیٚیہِ چھُ ڈیزرٹڈ لینڈ، تتہِ چھُ صرف ریگِستان، دوٗر دوٗر تام چھُنہٕ آبُک نامو، تِمن کتہِ آب میلان؟" رۄب وٕچھِو سمجھاوان، توحیٖد سمجھو، یہِ چھَنہٕ جھگڑٕ تہٕ لڑٲے کینٛہہ۔ رۄب سُنٛد توحیٖد چھُ سمجھُن، رۄب سُنٛد کُنٮ۪ر چھُ سمجھُن۔ اللہ تعالیٰ وٕچھِو کیٛاہ فرماوان، "وَأَنزَلَ لَكُم مِّنَ السَّمَاءِ مَاءً۔" ییٚلہِ حض یِم اعتراف کرن، زٔمیٖن کوٚر رۄبن پٲدٕ، آسمان کوٚر رۄبن پٲدٕ، یِمن ؤنِو کُس چھُ سُہ یُس آسمان پٮ۪ٹھ کرن بٲرِشہِ ہُنٛد نزوٗل؟ اگر رۄب کرِ بٲرِش بنٛد، سٲری لُکھ گژھن جمع، دپن أسۍ ترٛاوو بٲرِش، ہیٚکہِ نا ترٛٲوِتھ؟ اگر رۄب ترٛاوِ بٲرِش، پتہٕ کرِ نہٕ بنٛدٕے، سٲری لُکھ گژھن جمع، دپن وۄنۍ گٔژھ بنٛد گژھٕنۍ، ہیٚکہِ نا بنٛد کٔرِتھ؟ کِہیٖنۍ ہیٚکن نہٕ کٔرِتھ۔ بٲرِش برساون وول کُس؟ اللہ تعالیٰ۔ اور انداز چھُ کرُن، کتھ علاقس منٛز کۭژاہ بٲرِش چھِ برساوٕنۍ، یہِ چھُ زانان پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یِہے بٲرِش چھِ برسان باغس، اتھ باغس منٛز چھُ ژوٗنٛٹھۍ گژھان تیار۔ یِہے بٲرِش چھِ برسان دانہِ زٔمیٖنس، اتھ دانہِ زٔمیٖنس چھُ دانہِ گژھان تیار۔ یِہے بٲرِش چھِ برسان ہاکہٕ کُلِس، اتھ ہاکہٕ کُلِس چھُ سبزی کُلہ گژھان تیار۔ یِہے بٲرِش چھِ برسان وارٮ۪ن، وارٮ۪ن منٛز چھِ تازٕ سبزی گژھان تیار۔ یِہے بٲرِش چھِ برسان کھۄڈن منٛز، کھۄڈن منٛز چھُ کرٛیٖل تہٕ کچھ کھسان تیار۔ کتھ جایہِ کۭژاہ بٲرِش ضروٗرت، کتھ جایہِ کۭژاہ بٲرِش چھِ ضروٗرت، کتھ جایہِ کتھ مقدارس منٛز چھِ بٲرِش ضروٗرت، یہِ چھُ زانان پانے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔